تیز لال جرگس نہ ونان نستَے۔ ہیٚیتو خبرا دٲدۍ بننم بیمارستَے۔ ہیٚیتو خبر پٲے پٲے لگنس توحید کِس انوارستَے۔ پٲے پٲے لگنس توحید کِس انوارستَے۔ تھلہِ تھلہِ بہٕ وُچھٕ ہا اتھ حض چٲنِس رۄخسارستَے۔ تھلہِ تھلہِ بہٕ وُچھٕ ہا اتھ حض چٲنِس رۄخسارستَے۔ وَدُحا رویس سوٗرٕ پرگس ہستَے، ہستَے۔ واللہ مویس شانِ کرگس ہستَے۔ وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. معزز و محترم بزرگو، دوستو، ٹاٹھِس نبی سٕنٛدیو ٹاٹھیو نِوازو، اولیاء کرامن ہٕنٛدیو محبو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعليكم السلام ورحمة الله وبركاته. جزاكم الله أحسن الجزاء. بے حمد و ثنا تس وحدہ لا شریک خدایس کُن، ییٚمۍ وحدہ لا شریک خداین اسہِ یتھ مسجد شریفس اندر یِکوَٹہٕ جمع گژھنُک توفیق دیُت۔ أسۍ یِکوَٹہٕ جمع کٔرۍ، بیٚیہِ بنن لچھِ بٔدۍ، کروڑ بوٚد، لاتعداد درود بر ذات اقدس جناب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ پروردگار اسہِ مومنن، مسلمانن، ایمان والن یہِ احسان کوٚر، یہِ منت تھٲوٕن کہِ أسۍ بنٲیِن داغدار جناب محمد رسول اللہ۔ اللہ تعالیٰ بوزِن أمۍ سٕے پایہِ بٔڑِس نبی سُنٛد سایہِ پوشنٲوِتھ، انشاءاللہ۔ آز یۄس آیت مبارکہ تۄہہِ برونٛٹھ کِنۍ تلاوت کرنُک شرف حٲصِل سپدیو، 11مہِ پارِ اندر سورہ یونسس اندر۔ آز چھُ صفر المظفر۔ صفر المظفر پیوٚو امہِ موٗجوٗب یاد، زمانۂ جاہلیتس اندر ٲسۍ عربٕکۍ لُکھ، یِم ٲسۍ پنُن گرٕ بار یتھ رٮ۪تس منٛز ترٛاوان۔ پنُن گرٕ بار ترٛٲوِتھ ٲسۍ، پنٕنۍ گرٕ ٲسۍ خٲلی کران یتھ رٮ۪تس منٛز اور نیران ٲسۍ سفرس منٛز۔ توے موٗجوٗب پیوٚو یاد ناو صفر۔ یتھ صفرس منٛز چھِ اَسہِ یاد پٮ۪وان اولیاء کرام۔ اللہ تعالیٰ بوزن یِمنٕے اولیاء کرامن ہٕنٛدۍ نقشِ قدمس پٮ۪ٹھ پکنٲیِن پروردگار۔ اللہ تعالیٰ سُنٛد ارشاد چھُ، الا، خبردار۔ حروف تنبیہ چھُ اللہ تعالیٰ کران استعمال۔ الا، خبردار۔ ان اولیاء اللہ، یِم خداے سٕنٛدۍ دوست، ولیُک جمع گوٚو اولیاء۔ یِم خداے سٕنٛدۍ دوست، لا خوف علیہم ولا هم یحزنون، نہ چھُ یِمن کُنہِ قٕسمُک خوف، نہ چھُ یِمن کُنہِ قٕسمُک غم۔ تُہۍ بوٗزِو یَتھ أڑِس گٲنٛٹَس، انشاءاللہ۔ اللہ تعالیٰ دِیو اَسہِ بوزنُک توفیق دی، اَتھ پٮ۪ٹھ دی پَتہٕ عمل کرنُک توفیق، انشاءاللہ۔ دِیو اللہ تعالیٰ اَسہِ صراط المستقیمس پٮ۪ٹھ پَکناوِ، انشاءاللہ۔ دِیو یَتھ جماعتَس حفاظت کَرِ پروردگار۔ یہِ آیت مبارکس منٛز چھُ اللہ تعالیٰ اولیاء کرامن ہٕنٛز شان، عظمت بیان کران ذاتِ پاک حضرت اللہ۔ یِمن لوٗکن پٮ۪ٹھ پروردگار سُنٛد قرب حٲصِل گوٚو، یِمن پروردگار عالمین سُنٛد قرب حٲصِل گوٚو، یِم پروردگارس نزدیٖک گٔے، نہ چھُ یِمن کُنہِ قٕسمُک خوف، نہ چھُ یِمن کُنہِ قٕسمُک غم۔ سبحان اللہ۔ پروردگار عالمین سٕنٛدِ کلام سۭتۍ سپدیو معلوم، اولیاء کرامن ہٕنٛز چھِ سۄ جماعت، سۄ مقدس تہٕ مطہر جماعت، یِمن نہٕ نہ کُنہِ قٕسمُک خوفٕے، نہ کُنہِ قٕسمُک غمٕے۔ اگرے دِلس منٛز خوف، سُہ گوٚو خوف ذاتِ پاک حضرت اللہ۔ آسٮ۪کھ تہِ کِتھ کٔنۍ خوف؟ یِمن کوٚر پانہٕ پروردگارن وعدٕ، "نحن اولیاؤکم فی الحیاۃ الدنیا و فی الآخرۃ۔" اللہ تعالیٰ فرماوان، بہٕ چھُس یِمن دُنیاہٕچ زندگی منٛز تہِ مددگار، آخرت زندگی منٛز تہِ مددگار۔ مۄکلیو نا مسلہٕ؟ مسلہٕ گوٚو حل أتھی۔ اللہ تعالیٰ فرماوان، بہٕ چھُس یِمن زندگی منٛز، دُنیاہٕچ زندگی منٛز تہِ مددگار، آخرت زندگی منٛز تہِ مددگار۔ وۄنۍ اگر أسۍ گژھو أسۍ خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن نِش، قرآنٕے وَنان، بہٕ چھُس یِمن دُنیاہٕچ زندگی منٛز تہِ مددگار، بہٕ چھُس یِمن آخرت زندگی منٛز تہِ مددگار۔ وَاعْلَمُوا أَنَّ اللَّهَ مَعَ الْمُتَّقِينَ۔ بے شک چھُ متقینن سۭتۍ ذاتِ پاک حضرت۔ گوٚو اللہ تعالیٰ سٕنٛدِ مقبوٗل بنٛدٕ، یِمن پروردگار عالمیٖنن ووٚن مُقدس تہٕ یعنی پرہیزگار، یِمن دُنیاہٕچ زندگی منٛز تہِ پروردگار عالمیٖن چھُ مددگار، یِمن آخرت چہِ زندگی منٛز تہِ مددگار ذاتِ پاک حضرت اللہ۔ یِمن اللہ تعالیٰ آسہِ زندگی منٛز تہِ مددگار، آخرتس منٛز تہِ مددگار، تِمن کیٛاہ آسہِ دُنیاہس منٛز غم تہٕ خوف؟ تِمن چھُ اَکُے خوف، مگر تِم چھِ کھوژان پروردگارس، تِمن چھُ کھوژان سورُے عالم۔ اَوے موٗجوٗب پیوٚو چٲنِس تہٕ میٲنِس پیٖرِ کٲملس وَنُن، شیخ العالمن دوٚپُن، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جِن تہٕ اِنسان۔ ییٚمۍ سودا کوٚر ذاتِ پاکہِ حضرتِ اللہ۔ رابعہ بصری رضی اللہ تعالیٰ عنہ، یۄس 1000 رکٲژ ٲس راتس نماز پران۔ گوٚو یِمن پروردگار عالمیٖنن فرموو، یِمن چھُنہٕ لا خوف علیہم ولا هم یحزنون، نہ چھُ یِمن کُنہِ قٕسمُک خوف تہٕ نہ چھُ غم۔ یِمنٕے مُتعلِق فرموو پروردگار عالمیٖنن، راوی چھُ حضرت محمد رسول اللہ، حدیث قدسی ہسا فرماوان، من عادى لي وليا فقد آذنته بالحرب۔ اللہ تعالیٰ فرماوان، راوی چھُ محمد رسول اللہ، فرماوان، ییٚمۍ میٲنِس اکھ ؤلیَس سۭتۍ دُشمنی کٔر، ییٚمۍ میانٮ۪ن دوستن سۭتۍ دُشمنی تھٲو، تٔمِس سۭتۍ چھُ جنگُک اعلان کران ذاتِ پاکہِ حضرت اللہ۔ اتھ حدیث مبارکس منٛز سپدیو معلوم، اللہ تعالیٰ یِمن پنُن دوست سمجھِ، یِمن پنٕنۍ یار سمجھُن چھُ ذاتِ پاکہِ حضرت اللہ۔ یِم تِمن سۭتۍ دُشمنی تھاون، یِم تِہُنٛد بغض تھاون، اللہ تعالیٰ فرماوان، بہٕ چھُس یِمن سۭتۍ جنگُک اعلان کران۔ عقل ہوتی تو خدا سے نہ لڑ لیتے، عقل ہوتی تو خدا سے نہ لڑ لیتے، یہ گٹھائے منظور بڑھانا تیرا۔ اوے موٗجوٗب ییٚلہِ پروردگار عالمیٖنن ابلیس لعین پننہِ بارگاہہِ منٛز نٮ۪بر کوٚڑ، دوٚپُن، ابلیس گژھ میانہِ دربار منٛز گژھ دفع۔ دوٚپُن، میانہِ پروردگار عالمیٖنا، بہٕ کرکھ سٲری چٲنۍ بندٕ گمراہ، سٲری بندٕ کرکھ چٲنۍ گمراہ، مگر پروردگارا، یِم چٲنۍ چُنمٕتۍ بندٕ آسن، تِمن پٮ۪ٹھ چلہِ نہٕ مےٚ دعویٰ۔ تِمن پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ پنُن وار کٔرِتھ۔ یِم چُنمٕتۍ آسن ذاتِ پاکہِ حضرت اللہ۔ گوٚو گویا کہِ شیطان چھُ نہٕ تسلیٖم کران مُخلصیٖن صادقن۔ یِم بندٕ آسن، تِمن پٮ۪ٹھ چلہِ نہٕ میون دعویٰ۔ تِم یعنی اولیاء کرامن بدترین دشمن شیطان لعین تہِ چھُ یہِ تسلیم کران کہ پروردگارن چھُ طاقت دیُتمُت اولیاء کرامن۔ یُس وۄنۍ بدنصیب انسان آسہِ، یُس اولیاء کرامن ہٕنٛدِس شانس منٛز گستاخی کرِ، یُس انسان اولیاء کرامن ہٕنٛدِس شانس عظمتس منٛز گستاخی کرِ، تٔمِس ہیوٗ بدنصیبہ چھُنہٕ دُنیاہس منٛز کٕہٕنۍ۔ اللہ۔ اوے موٗجوٗب کٲنٛسہِ ہٕنٛدِس دامنس، کٲنٛسہِ بُزرگہٕ سٕنٛدِس دامنس کٔرِو تھپھ، کٲنٛسہِ پیٖر و مُرشِد سُنٛد دامن رٔٹِو، تاکہِ تُہنٛدِس ایٖمانس، تاکہِ تُہنٛدِس تقواہس کرِ حفاظت ذاتِ پاکِ حضرت اللہ۔ اوے موٗجوٗب پیوٚو پروردگار عالمینس فرمان، ومن يضلل فلن تجد له وليا مرشدا۔ ییٚمِس پروردگار گمراہ کرِ، ییٚمِس پروردگار عالمین گمراہ کرِ، تٔمِس چھُنہٕ کانٛہہ ولی مرشد بنان۔ یِمن لُکن خداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہُنٛد دامن نصیب گوٚو نہٕ کِہیٖنۍ، یِم نہٕ کٲنٛسہِ پیٖر و مُرشِدِس دامنس تھپھ کٔرِتھ کِہیٖنۍ، بلکہِ تِم چھِ دُنیا گُمرٲہی کِس کھۄڈس منٛز۔ یِمن اولیاء کرامن ہُنٛد دامن نصیب سپدیو، یِمن اولیاء کرامن ہُنٛد دامن نصیب سپدیو، تِمن چھُ ہدایت ذاتِ پاکِ حضرت اللہ۔ اوے موٗجوٗب رسول کائنات صلی اللہ علیہ وسلم فرمو، راوی چھُ حضرت محمد رسول اللہ۔ فرماوان چھُ پروردگار، راوی چھُ محمد رسول اللہ۔ بخاری تہٕ مشکاتُک حدیث مبارک۔ فرمو کائناتٕکۍ سردارن، فرماوان چھُ ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ انسان مےٚ نفلو سۭتۍ، عبادتہٕ سۭتۍ قریب گژھان پروردگارس، زیادٕ نزدیٖک بنان پروردگارس، اللہ تعالیٰ فرمان، فَكُنْتُ سَمْعَهُ الَّذِي يَسْمَعُ بِهِ۔ بہٕ چھُس تٔمۍ سُنٛد چشمہٕ بنان، یِمو چشمو سۭتۍ سُہ وٕچھان۔ وَبَصَرَهُ الَّذِي يَبْصُرُ بِهِ۔ بہٕ چھُس تٔمۍ سٕنٛدِ اَتھٕ، یعنی بہٕ چھُس تٔمۍ سٕنٛدۍ چشمہٕ بنان، بہٕ چھُس تٔمۍ سٕنٛدۍ کَن بنان، یِمو کَنو سۭتۍ سُہ بوزان چھُ۔ بہٕ چھُس تٔمۍ سٕنٛدۍ اَتھٕ بنان، یِمو اَتھو سۭتۍ سُہ کانٛہہ چیٖز رَٹان۔ بہٕ چھُس تٔمۍ سٕنٛدۍ کھور بنان، یِمو کھورو سۭتۍ پَکان۔ مگر ییٚلہِ کُنہِ چیٖزُک سوال مےٚ یہِ بنٛدٕ کران، عطا چھُس کران ذاتِ پاکِ حضرت اللہ۔ حدیث مبارکس سۭتۍ سپدیو معلوم، یِم پروردگار عالمین سٕنٛدۍ بندٕ آسن، یِم اولیاء کرامو منٛز شامل آسن، یِمن چھُ آسان پروردگار عالمین راز۔ پروردگار چھُ یِہنٛز چشمہٕ بنان، یِمو چشمو سۭتۍ یِم وٕچھان۔ پروردگار چھُ یِہنٛدۍ کن بنان، یِمو کنو سۭتۍ بوزان۔ پروردگار چھُ یِہنٛدۍ اتھٕ بنان، یِمو اتھو سۭتۍ کانٛہہ چیٖز رٹان۔ پروردگار چھُ یِہنٛدۍ کھور بنان، یِمو کھورو سۭتۍ پکان۔ مگر ییٚلہِ تہِ کُنہِ چیٖزُک سوال کرن پروردگارس، پروردگارس چھُنہٕ کانٛہہ چارٕ لگان یِہُنٛد سوال قبوٗل کرنس۔ یِم چھِ ونان، کُن فیکُن، ہو جا، ہو جاتا ہے۔ اگر ییٚلہِ خۄداے سٕنٛدِ بارگاہہِ منٛز قُرب آسہِ۔ اوے موٗجوٗب گوٚو علامہ اقبال کران، نہ تخت و تاج، نہ لشکر و سپاہ میں ہے، جو بات مرد قلندر کی بارگاہ میں ہے۔ یُس پننہِ مرد قلندر سٕنٛدِ بارگاہہِ منٛز آسان سُہ سوال۔ اوے موٗجوٗب پروردگار عالمین، واتبع سبیل من اناب الی، تِہنٛزِ وتہِ پٮ۪ٹھ پٔکِو یِمو مےٚ سۭتۍ، مےٚ کُن رجوع کوٚر، یِمو رجوع کوٚر ذاتِ پاکِ حضرت اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی چارٕ کر أسۍ لاچار، دستگیری کٔرِو گناہگارن۔ اللہ صلی اللہ۔ پروردگار عالمین کران بیان، الذین آمنوا وکانوا یتقون۔ پروردگار فرماوان، یِمو لوٗکو ایمان اوٚن، یِمو لوٗکو پرہیزگٲری کٔر، یعنی پرہیزگار چھُ پروردگار عالمین سُنٛد چُنیمٕتۍ بندٕ، اولیاء کرام۔ اوے موٗجوٗب، ان اولیاءہ الا المتقون، بے شک چھِ یِم خداے سٕنٛدۍ دوست آسان، تِم چھِ آسان متقی تہٕ پرہیزگار، تِم چھِ آسان متقی تہٕ پرہیزگار۔ مگر یِم آیت مبارکن منٛز سپدیو معلوم، یُس خداے سُنٛد بندٕ آسان، ولی سٕنٛز پہچان چھُ یہِ کہِ ولی گژھِ آسُن متقی تہٕ پرہیزگار۔ ؤلیَس منٛز گژھن یِم چیٖز آسٕنۍ، سُہ گژھِ قرآن و سُنتُک پابند آسُن، سُہ گژھِ رسول کریمس پتہٕ پتہٕ پکن وول آسُن، یعنی تٔمِس منٛز گژھِ آسُن خوفِ الٰہی، تٔمِس منٛز گژھِ آسُن محبت ذاتِ پاک محمد رسول اللہ۔ اوے موٗجوٗب کوٚر قرآن مجیدن بیان، والذین یبیتون لربہم سجدا وقیاما۔ یِم چھِ تِم، یِمو رٲژ گُزارِ قیامن تہٕ سجدن منٛز، یِہٕنٛز پروردگار سٕنٛز رٲژ آسہٕ مۄکلان، مگر یِہِنٛز عبادت ٲس نہٕ مۄکلان کِہیٖنۍ۔ اوے موٗجوٗب چون تہٕ میون پیٖرِ کامل سرکار بغداد شیخ سید شاہ عبدالقادر جیلانی 40 ؤرین پٔرٕن خۄفتن کِس وضوٗوَس پٮ۪ٹھ نمازِ فجر۔ ولی چھُنہٕ ہم تہٕ نہ گٔے میلان۔ چون تہٕ میون امام، امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ 40 ؤرین پٔرٕن نمازِ خۄفتنس پٮ۪ٹھ نمازِ فجر کران ادا۔ دۄہس اوس 81 مرتبہٕ، یعنی أکِس رٮ۪تس اوس 81 مرتبہٕ ختمِ کلام اللہ کران۔ یِمن حض چھُ اللہ تعالیٰ سٕنٛز مۄہر آسان۔ یہِ حض چھُ پٮ۪وان بایزید بسطامی علیہ الرحمہ۔ یِہوٚے بایزید بسطامی علیہ الرحمہ ییٚلہِ یِہنٛدِس شہرس منٛز اکھ فحش خاتوٗنا، مقاماتِ اولیاء چھِ گواہ، ییٚلہِ یِہنٛدِس شہرس منٛز اکھ فحش خاتوٗنا آیہِ بدکٲری کرنہٕ خٲطرٕ، أمۍ اوس اکھ مکانہ روٚٹمُت، یہِ اوس بدکٲری کرناوان۔ اما أمِس نِش آیہِ، بایزید بسطامی علیہ الرحمس نِش آیہِ، اے بایزید بسطامی علیہ الرحمہ، سون شہر گوٚو ویران، یتھ منٛز آیہِ اکھ خاتوٗن یۄس بدکٲری کران چھِ، ییٚمۍ سٲنۍ جوان تباہ تہٕ برباد کٔرۍ۔ اما بایزید بسطامی علیہ الرحمن فرموو، دوٚپُن، یہِ چھِ میٲنۍ کٲم۔ أمۍ تُل أکِس اَتھس منٛز لوٹہٕ، بیٚیِس اَتھس منٛز تُجِن مصلی۔ یِہوٚے درٛاو، بیوٗٹھ أمِس فحش خاتوٗن ہٕنٛدِس دروازس پٮ۪ٹھ۔ یِہوٚے چھُ کران اللہ، اللہ۔ ییٚلہِ عبادت لٲجِن کرٕنۍ، واریاہ ٹایم گوٚو، فحش خاتوٗن سۭتۍ آو نہٕ بدکٲری کرنہٕ خٲطرٕ کٕہٕنۍ۔ یہِ خاتوٗن گٔے أمِس پننِس خادمس فرماوُن، اے میانہِ خادم، نٮ۪بر کُن دِ نظر، وۄنۍ کیٛازِ چھُنہٕ کانٛہہ جوان یِوان بدکٲری کرنہٕ خٲطرٕ؟ ییٚلہِ نٮ۪بر درٛاے، اَتی وُچھُن ریشہِ سفید بُزرگا، أمۍ چھِ مصلی بِچھٲومٕژ، بیٚیہِ چھِ تسبیح اَنان اَتھس کٮ۪تھ، یِہوٚے چھُ کران یاد ذاتِ پاکِ حضرتِ اللہ۔ یہِ ژایہِ واپس۔ دوٚپُن، خاتوٗن، یتھ منٛز سٲنِس دروازس پٮ۪ٹھ بُزرگ گوٚمُت، یہِ چھُ کران پروردگار عالمین سٕنٛز ذِکر۔ فحش خاتوٗن چھُ ونان، اے میٲنۍ غلام، أمِس دپ، یہِ چھَنہٕ مسجد۔ اگرے خدایہِ خدایہِ کرُن چھُے، مسجد پاکس منٛز گژھ۔ یہِ چھُ أکِس فحش خاتوٗن ہُنٛد مکان، ییٚلہِ نٮ۪بر درٛاے وننہٕ خٲطرٕ۔ بایزید بسطامی علیہ الرحمہ فرماوان، دپان، بہٕ چھُس گژھان، از کراو أزچہِ رٲژ منٛز أمِس بدکار خاتوٗن سۭتۍ ملاقات۔ دوٚپُن، بُزرگ، یہِ چھُ بدکار، یہِ چھُ 200 درہم ہٮ۪وان راتس۔ دوٚپُن، بہٕ چھُس تیار دِنہٕ خٲطرٕ 200 درہم أمِس خاتوٗن۔ ییٚلہِ اندر ژاو بایزید بسطامی علیہ الرحمہ، ییٚلہِ وۄنۍ 200 درہم دِتِن خاتوٗن، دوٚپُن، خاتوٗن، از راتس یہِ بہٕ وَنَے تہِ چھُے کرُن؟ دوٚپُن، آ، بہٕ چھَس چٲنۍ غلام۔ دوٚپُن، کرکھ نا کٲم، گۄڈٕ کرکھ نا غسل۔ ییٚلہِ وۄنۍ غسل کٔرِتھ درٛایہِ خاتوٗن، دوٚپُن، وۄنۍ لاگ وۄنۍ نوٚو لباس۔ ییٚلہِ لباس تہِ لوگُن، دوٚپُن، وۄنۍ بِچھاو مصلی۔ ییٚلہِ مصلی تہِ بِچھٲوُن، أتی کٔر چشمانِ مبارک کھڑا بایزید بسطامی علیہ الرحمن۔ أتی گوٚو چشمانِ مبارک وُچھ، دوٚپُن، میانہِ پروردگارا، میٲنۍ کٲم ٲس أمۍ سُنٛد دِل پھِرُن پروردگارا، میٲنۍ کٲم ٲس یہِ نمازِ کُن لاگٕنۍ، وۄنۍ چھِ چٲنۍ کٲم أمۍ سُنٛد دِل پھِرُن پروردگارا۔ مگر مگر پروردگارن کوٚر دعا قبول، أمۍ سُنٛد دِلُک دُنیا بدلوو، یہِ گٔے وقتہٕ کٮ۪ن اولیاء کرامن منٛز یہِ بدکار خاتوٗن شٲمِل۔ نگاہِ ولی میں وہ تاثیر دیکھی، بدلتی ہوئی ہزاروں کی تقدیر۔ حضرت بابا گنج شکر رحمۃ اللہ علیہ ماجہِ دوٚپُس اَکہِ دۄہ، گوٚبرا، اگرے نماز پرکھ، پروردگار چھُے کھنٛڈ دِوان۔ دوٚپُن، موجی، بہٕ پرٕ نماز، مگر مےٚ دِیا خدا کھنٛڈ؟ دوٚپُن، آ ماجہِ۔ أمۍ تھوٚوُن، دوٚپُن، کھنٛڈٕ پُڑیا یِہوٚے تھوٚوُن مُصلحس تل کَنہِ۔ ییٚلہِ وۄنۍ أمۍ دادا گنج بخش رحمۃ اللہ تعالیٰ علیہ، ییٚلہِ وۄنۍ نماز مۄکلٲوٕن پٔرِتھ، جاے نماز تُجِن تھوٚد، اَتہِ وٕچھان کھنٛڈٕ پُڑیا۔ دوٚپُن، کوٚت چھُ وَنان موج؟ واریاہ وقت گوٚو گُزران، اَکہِ دۄہ گوٚو أمۍ سٕنٛزِ ماجہِ تھاوٕنۍ یہِ کھنٛڈٕ پُڑیا جاے نمازِ تل مٔشتٕے۔ ییٚلہِ بانی دادا گنج بخش رحمۃ اللہ تعالیٰ علیہ آو، اما دوٚپُن، موجی، آز دی ما پروردگار کھنٛڈ؟ اما ماجہِ چھِ مٔشِتھ گٔمٕژ کھنٛڈٕ پُڑِ تھاوٕنۍ یَتھ جاے نمازِ تل۔ أمِس ووٚتھ چشمانِ مبارک اوش، دوٚپُن، میانہِ خدایہِ، میٲنِس اولادس ہا اوس میٲنۍ کٲم ژےٚ کُن لاگُن، وۄنۍ چھِ چٲنۍ کٲم یہِ پانس کُن پھِرُن۔ ییٚلہِ أمۍ دادا گنج بخش رحمۃ اللہ تعالیٰ علیہ، ییٚلہِ وۄنۍ نماز مۄکلٲوٕن پٔرِتھ، دوٚپُن، موجی، کھنٛڈ گوٚژھُم۔ ییٚلہِ وۄنۍ دوٚپُن، گوٚبرا، جاے نماز تُل تھوٚد۔ اما ییٚلہِ وۄنۍ جاے نماز تھوٚد تُجِن، اَتہِ وُچھُن جاے نماز تل کھنٛڈٕ تیوٗرٕے گوٚمُت پٲدٕ۔ یِم ٲسۍ پروردگار سٕنٛدۍ ولی۔ رسول کریم صلی اللہ علیہ وسلم فرموو، راوی چھُ حضرت فاروق اعظم رضی اللہ تعالیٰ، فرماوان کہِ میٲنِس اُمتس منٛز آسہِ اکھ جماعت، نہ آسن شہید، نہ آسن انبیاء، مگر شہید تہٕ انبیاء کرن یِہنٛدِس رِشت، یعنی یِمن پٮ۪ٹھ کرن رِشک۔ صحابہ کبارو کوٚر عرض، چاچا نبی، فداک امی و ابی یا رسول اللہ۔ تِم کٕم حض آسن؟ فرموونکھ، تِم آسن میانہِ اُمتٕکۍ تِم لُکھ، یِمو دُنیا یک طرف ترٲوِتھ بس اکھ رز رٔٹکھ، رز رٔٹکھ ذاتِ پاکِ حضرت۔ سورہ کہف کر بیان۔ موسیٰ علیہ السلامن گوٚو اَکہِ دۄہ عرض کوٚرُن خداے سٕنٛدِ بارگاہہِ منٛز، دوٚپُن، خدایا، بہٕ تہِ یژھٕ ہا چٲنِس نیک ولی سٕنٛز زیارت کرٕنۍ۔ تُہۍ وٕچھِو، نبی چھُ گژھان ؤلیَس سٕنٛز زیارت کرنہِ۔ موسیٰ علیہ السلام چھُ کران پروردگار عالمین سٕنٛدِ بارگاہہِ منٛز عرض، دوٚپُن، میانہِ خدایہِ، سورہ کہف گُزرٲوۍزیو یورٕ گٔژھِتھ۔ سورہ کہف کھول کے دیکھنا، موسیٰ علیہ السلام چھُ ونان پروردگارس، دوٚپُن، میانہِ خدایہِ، بہٕ یژھٕ ہا چٲنِس کٲنٛسہِ نیک ولی سٕنٛز زیارت کرٕنۍ۔ موسیٰ علیہ السلام، میٲنِس ولی سٕنٛز زیارت چھے کرٕنۍ، مگر تتٮ۪ن چھِ اکھ نشٲنی، ییٚتٮ۪ن زٕ سمندر، ییٚتٮ۪ن زٕ دٔریاو میلن، تتی گژھِ میٲنِس ؤلیَس سۭتۍ ملاقات۔ موسیٰ علیہ السلامن تُل یوشع بن نون سۭتۍ، وۄنۍ درٛاے۔ مگر یہِ تہِ چھُ اکھ عنایت، دوٚپُن موسیٰ، بُزمٕژ غار تُج، ییٚتٮ۪ن سۄ زِندٕ گژھِ، تٔتی گژھِ میٲنِس ؤلیَس سۭتۍ ملاقات۔ چونکہ ولی سٕنٛدِس دربارس منٛز چھُ مُردٕ دِل زِندٕ گژھان۔ موسیٰ علیہ السلام درٛاو، یوشع بن نون تُلُن سۭتۍ۔ ییٚلہِ وۄنۍ پکان پکان گٔے، راتھ لٔج أکِس جایہِ، موسیٰ علیہ السلامن ترٛوو کنہِ نِش آرام۔ اما یوشع بن نون چھُ وٕچھان، سورہ کہف چھُ بیان کران، یوشع بن نون چھُ وٕچھان، ییٚلہِ نٮ۪صٕف راتھا گٔے، یوشع بن نون چھُ وٕچھان، ٹھیلس منٛز گٔے سۄسراے۔ بُزمٕژ غار، تُلمٕژ غار چھِ ٹھیلس منٛز، ٹھیلہٕ منٛز گٔے سۄسراے۔ وۄنۍ یوشع بن نون گوٚو حیران، یہِ غار درٛاے ٹھیلہٕ منٛز نٮ۪بر، یہِ گٔے پکان پکان، مگر اتفاق یپٲرۍ یپٲرۍ پکان پکان گٔے غار یپٲرۍ پکان پکان، تپٲرۍ چھُنہٕ گاڑِ میلان آب کِہیٖنۍ۔ یہِ گٔے اکھ عارضی بنے یتھ دٔریاوس منٛز۔ دوٚپُن موسیٰ علیہ السلام، مےٚ نیوٗ سار گژھِ، بہٕ کرن پنُن موسیٰ علیہ السلام سار۔ ییٚلہِ وۄنۍ صُبحن گاش آو تہٕ یِمو لوٚگ سفر کرُن، یوشع بن نوٗنس گوٚو مٔشتٕے۔ ییٚلہِ وۄنۍ دُپہرُک گوٚو، غذہُک ٹایم آو، دوٚپُن یوشع بن نوٗن غذا۔ دوٚپُن موسیٰ علیہ السلام، مےٚ دِ معٲفی، مےٚ حض گٔے غلطی۔ دوٚپُن یوشع بن نوٗن، وَن کیٛاہ دٔلیٖلا؟ دوٚپُن ییٚتٮ۪ن راتس آرام کوٚر، تتٮ۪ن وُچھُم اکھ عجیٖبٕے منظر۔ مےٚ حض وُچھ عجیٖب منظر، بُزمٕژ گاڈ گٔے ٹھیلہٕ منٛز زِندٕ نیٖرِتھ، سۄ گٔے آبس منٛز، مگر یپٲرۍ یپٲرۍ گاڈ پکان، تپٲرۍ تپٲرۍ چھُنہٕ آب میلان کِہیٖنۍ۔ دوٚپُن، ایا یوشع بن نون، ہمارا مقصد تو یہی ہے، سون منزل چھُ یِہوٚے۔ ییٚلہِ وۄنۍ دۄشوَے گٔے اتھ مقامس پٮ۪ٹھ وٲتۍ، اتٮ۪ن گوٚو ملاقات حضرت خضر علیہ السلامس سۭتۍ۔ کینٛہہ چھِ وَنان یہِ چھُ نبی، مگر واریاہن ہُنٛد قول چھُ یہِ چھُ ولی۔ خضر پیوٚو اَمہِ موٗجوٗب ناو، ییٚمہِ مٲدان منٛز پَکان اوس، خُشک مٲدان منٛز، تَتھ مٲدانَس اوس یِوان سبزار۔ یَتھ کُنہِ ہۄچھِ لنٛجہِ تھپھ کَرے، تَتھ لنٛجہِ اوس یِوان سبزار۔ ییٚلہِ موسیٰ علیہ السلامس سۭتۍ ملاقات گوٚو، دوٚپُن، خضر علیہ السلامس چھُ موسیٰ علیہ السلام فرماوان، دوٚپُن، بہٕ چھُس یژھان یِم ژےٚ کامہِ پروردگارن دِژٕے، تِمن ہُنٛد مُلاحظہٕ کران، تِم وٕچھان تِم کامہِ کیٛاہ دِژٕے پروردگارن۔ دوٚپُن، موسیٰ علیہ السلام، مےٚ چھُنہٕ کانٛہہ اعتراض، مگر إنك لن تستطيع معي صبرا، یِم مےٚ پروردگارن کامہِ دِژ، یِم مےٚ پروردگارن احکام دِتۍ، بلکہِ تِمن ہُنٛد صبر ہیٚککھ نہٕ کٔرِتھ کِہیٖنۍ۔ تِمن ہُنٛد صبر کرکھ نہٕ موسیٰ علیہ السلام۔ یہِ بہٕ کرٕ، ژٕ وٕچھ، وٕچھان وٕچھان گٔژھِ، مگر لاسٹس کرے بہٕ ژےٚ تہِ بیان۔ ییٚلہِ وۄنۍ دۄشوے درٛاے، موسیٰ علیہ السلام تہِ درٛاو، حضرت خضر علیہ السلام تہِ درٛاو، ییٚلہِ دٔریاوس پٮ۪ٹھ وٲتۍ، دٔریاوس پٮ۪ٹھ وٲتۍ وٲتۍ أمۍ ہٲنزن دیُت نایہِ تار۔ موسیٰ علیہ السلام چھُ پکان پکان گوٚو پونٛسہٕ منٛگنہِ أمۍ نایہِ تہِ تار دِوان وٲلۍ۔ اما ییٚلہِ نٮ۪صٕف دٔریاوس ناو ووت، موسیٰ علیہ السلام چھُ وٕچھان، خضر علیہ السلامن کٔڑ اتھ نایہِ تلہٕ دۄشوے پٹہِ نٮ۪بر۔ موسیٰ علیہ السلام گوٚو کھڑا، دوٚپُن، اے خضر علیہ السلام، ژےٚ چھُ یا خیال کٔمۍ گٔژھۍ بڑٕنۍ، ژےٚ چھُ یا خیال کٔمۍ گٔژھۍ غرق گژھٕنۍ؟ دوٚپُن، موسیٰ، مےٚ وَنیو وۄنۍ میانہِ کامہِ پٮ۪ٹھ کَرٮ۪کھ نہٕ صبر۔ ییٚلہِ وۄنۍ اَپور تٔرۍ، وۄنۍ ییٚلہِ درٛاو، اما وۄنۍ گٔے پکان پکان، موسیٰ علیہ السلام چھُ پکان پکان، حضرت خضر علیہ السلام أکِس میدانس منٛز وٲتۍ، اَتہِ وٕچھِکھ کینٛہہ بچہِ گِنٛدان، خۄش شکیٖل بچہِ۔ موسیٰ علیہ السلامن وٕچھ واریاہ خۄش شکیٖل بچہِ ییٚلہِ وٕچھِکھ۔ اما اتی وٕچھ اکھ بچہ موسیٰ علیہ السلامن خۄش شکیٖل، یُس حسین جمیٖل بچہ اوس۔ خضر علیہ السلام گوٚو أمِس بچس نِش، معصوم بچس نِش، أمِس کٔرٕن گردن تھپھ، گردنٕے پھٕٹرٲوٕن تہٕ قتل کوٚرُن بچہ۔ موسیٰ علیہ السلام گوٚو کھڑا، دوٚپُن، خضر علیہ السلام، ژےٚ کوٚرُتھ قتل، ژٕ چھُکھ بے انصاف، اکھ معصوم بچہ کوٚرتھا ژےٚ قتل؟ دوٚپُن، موسیٰ علیہ السلام، مےٚ وَنیو، إنك لن تستطيع معي صبرا، ژٕ کَرَکھ نہٕ میانٮ۪ن کامٮ۪ن پٮ۪ٹھ صبر۔ دوٚپُن، وۄنۍ دِ مےٚ بیٚیہِ اکھ موقعہٕ۔ ییٚلہِ وۄنۍ پکان پکان گٔے أکِس بستی منٛز، ووت موسیٰ علیہ السلام، بیٚیہِ ووت خضر علیہ السلام۔ اما اتی وُچھ خضر مےٚ بستی والٮ۪ن ووٚنُکھ، ایا سا بستی والیو، اسہِ حض چھُ واریاہن دۄہن فاقے، اسہِ گوٚژھ غذا۔ یِمو دوٚپ، ییٚتہِ نہ چھُنہٕ مہمانن میلان غذا کِہیٖنۍ۔ یِمو موٚنگ ترٛیشہِ دام، ترٛیشہِ دام تہِ دیُت نہٕ یِمو کِہیٖنۍ۔ ییٚلہِ وۄنۍ بستی نٮ۪بر درٛاے، اما دیوار چھُ ؤسۍ پیوٚمُت۔ خضر علیہ السلام چھُ پننیو دستہِ مبارکو سۭتۍ شیران دیوار۔ موسیٰ علیہ السلام چھُ فرماوان، اے خضر علیہ السلام، یِمو نہٕ اَسہِ نہ ترٛیشہِ دام دیُت، نہ دِتُکھ بتہٕ میوٚنٛڈ، نہ دِتُکھ ژوٚٹ، ژٕ کیٛاہ چھُکھ یِہُنٛد یہِ دیوار کران ٹھیٖک؟ ژٕ نے چھُکھ نہٕ ٹھیٖک کران۔ موسیٰ علیہ السلامس فرموو خضر علیہ السلامن، افرق بینی و بینک۔ دوٚپنس، خضر، موسیٰ علیہ السلام، وۄنۍ گژھِ ژےٚ تہٕ مےٚ جُدٲیی ییٚتی پٮ۪ٹھ۔ اب تیرا میرا ساتھ ختم ہو گیا۔ بوز، یہِ مےٚ ظٲہری کوٚر، اب اس کا باطنی بھی دیکھو۔ یِم مےٚ پروردگار عالمینن کامہِ دِژ، ژےٚ وُچھُتھ ظٲہِر، اب باطن تہِ وُچھ مےٚ باطن کوٚر۔ اے موسیٰ علیہ السلام، مےٚ چھُ پتہ کہِ یعنی یُس یہِ نایہِ تار دِوان وول اوس، ہٲنز اوس، اپارِ بَٹھِ اوس ظٲلِم بادشاہ بِہِتھ۔ ظٲلِم بادشاہ اوس بِہِتھ، ییٚمۍ سُنٛد ناو ٹھیٖک اوس وُچھان، تٔمۍ سُنٛدُے ناو اوس نِوان۔ مےٚ دوٚپ، یہِ چھُ میٛانہِ غریٖب، ییٚتہِ مسکیٖن چھُ یہِ ہٲنز، یہِ ناو چلاوَن وول چھُ مسکیٖن۔ مےٚ دوٚپ، اگرے بہٕ أمِس وۄنۍ اَتھ ناوِ منٛز آب لگاو، اگرے بہٕ یہِ ناو پھۄٹھ کرن، یہِ بادشاہ نی نہٕ أمۍ سُنٛد ناو کینٛہہ۔ مگر تُہۍ وٕچھِو کرامت خضر علیہ السلام سٕنٛز۔ تلہٕ کڑن پٹہِ زٕ نایہِ نٮ۪بر، نایہِ منٛز سیٚدیو نہٕ اکھ آبہٕ قطرٕ تہِ کِہیٖنۍ۔ دوٚپنس، اے موسیٰ، مےٚ چھُ پتہ کہِ اکھ معصوم بچہِ قتل کرُن کوٗتاہ چھُ گۄناہ۔ مےٚ چھُ پتہ کہِ ییٚلہِ اکھ معصوم بچہِ قتل کرون، یہ تو بہت بڑا گناہ ہے۔ مگر موسیٰ علیہ السلام بوز امہِ کتھِ ہُنٛد باطنی۔ آپ نے تو ظاہر دیکھا، وۄنۍ وٕچھ امہِ کتھِ ہُنٛد باطنی۔ دوٚپُن، اے موسیٰ علیہ السلام، أمِس بچس اوس جکس لیکھِتھ، یہِ چھُ کٲفِر۔ وٕچھِو، اولیاء کرام سٕنٛز نظر کیٛاہ چھِ۔ دَپان موسیٰ علیہ السلام، أمِس اوس ڈٮ۪کس لیکھِتھ، یہِ بنہِ بوٚڑ گٔژھِتھ کٲفِر۔ مٲلِس ماجہِ چھُ یوٗتاہ أمِس سۭتۍ پیار، مول موج چھُ یوٗتاہ أمِس سۭتۍ محبت کران۔ اہنٛدِس محبتس منٛز سۭتۍ ما گژھن یِم، أمۍ سُنٛد مول موج تہِ ما بنے أمِس سۭتۍ کافر۔ اوے موٗجوٗب پیوٚو مےٚ یہِ قتل کرُن۔ مےٚ دوٚپ، اگرے یہِ بوٚڑ گژھِ، یہِ بنہِ کافر، أمۍ سُنٛد مول موج تہِ ما بنہِ کافر، بلکہِ یِم گژھن نہٕ نارس منٛز دزٕنۍ کینٛہہ۔ اوے موٗجوٗب فرم پھُٹرو مےٚ گردن أمِس بچس، اس کو ہلاک کر دیا۔ اے میانہِ موسیٰ علیہ السلام، بوز ترٛیٚیِم کتھ، ترٛیٚیِم کتھ، یہِ دیوار کیازِ کوٚر مےٚ پننیو دستہِ مبارکو سۭتۍ؟ اتھ دیوارس تل اوس یتیٖم بچن ہُنٛد خزان، یِمن مول ییٚمہِ دُنیا درٛامُت اوس۔ اگر نَے بہٕ یہِ دیوار ٹھیٖک کراو، یِم بدبخت نِیَن میون دیوار۔ دوٚپُن موسیٰ علیہ السلام، ییٚلہِ یِم بچہِ بٔڑۍ گژھن، ییٚلہِ یِم بچہِ بٔڑۍ گژھن، یِمن یی پانے اطلاع دیُن، تُہُنٛد مٲلۍ چھُ تھوٚومُت یتھ میانہِ دیوارس تل خزان، یعنی یِمن یی خزان عطا کرنہٕ۔ موسیٰ علیہ السلام، موسیٰ علیہ السلام فرمو، میانہِ پروردگارا، انی اعلم ما لا تعلمون۔ اے خدا، یہِ ژٕ زانکھ تہِ زانہِ نہٕ کٕہٕنۍ۔ یعنی انبیاء کرامن سنت، کٲنٛسہِ اولیاء کرامن یہِ گژھُن چھُ موسیٰ علیہ السلام سُنٛد سنت۔ اوے موٗجوٗب چون تہٕ میون سلطان العارفین رحمت اللہ تعالیٰ کوہی ماران بادشاہ، ونان بابا داؤد خاکی لیکھان دستور السالکینس اندر، دپان ییٚلہِ میون پیٖرِ کامل اوس نیران، ییٚلہِ میون پیٖرِ کامل اوس کوہی ماران پٮ۪ٹھ نیران، ملاقات اوس آسان کرُن شیخ العالمس سۭتۍ۔ بابا داؤد خاکی یُس چیف جسٹس اوس، ننہٕ وولُے چھُ برونٛٹھ برونٛٹھ پکان پیٖرس، آز چھُ پیٖرس سۭتۍ پکان مُریٖد دۄن ژورن، دپان بہٕ چھُس شاید پیٖرس برونٛٹھ پانی گوٚمُت، مگر چیف جسٹس اوس بابا داؤد خاکی رحمت اللہ تعالیٰ فرماوان، پانہٕ لیکھان دستور السالکین لیکھان کتاب، دپان ییٚلہِ میون پیٖر کوہی مارانُک بادشاہ درٛاو، ملاقات چھُ کرُن شیخ العالمس سۭتۍ۔ دپان پکان پکان کٔرِن روضے پاکس پٮ۪ٹھ ووت شیخ العالم سٕنٛدِس۔ دپان ییٚلہِ وۄنۍ روضے پاکس پٮ۪ٹھ ووت شیخ العالم سٕنٛدِس، دپان سلام کٔر میٲنۍ پیٖرن کاملس، میٲنۍ پیٖرن کٔر شیخ العالمس سلام، السلام علیکم۔ دپان روضے پاک منٛز گوٚو وعلیکم السلام۔ فرماوان بابا داؤد خاکی، فرماوان بہٕ چھُس پننیو چشمانہِ مبارکو وٕچھان، بہٕ چھُس پننیو گوشے مبارکو بوزان، یِتھ کٔنۍ زٕ زِندٕ پانہٕ ؤنۍ کلام کران، تِتھے کٔنۍ چھُ کران میون پیٖر تہٕ شیخ العالم پانہٕ ؤنۍ کلام۔ اوے موٗجوٗب پیوٚو شیخ العالمس ونُن، دوٚپُن شیخ مُدرِس عرض کوٚر شاہ ہمدانس، جنتس نِتم پانس سۭتۍ۔ ہیا یا گوٚو پیٖرِ کٲمِل کٲشُر قرآن خوان۔ پیٖرِ کٲمِل دوٚپُن، ہیا مُدرِس عرض کوٚر شاہ ہمدانس، جنتس نِتم پانس سۭتی۔ یِہوٚے بابا داؤد خاکی رحمت اللہ تعالیٰ فرماوان، دپان أسۍ چھِ اَکہِ دۄہ بارہمولہ نٲدِر مسجد پاکس منٛز اوراد مقدس پران۔ اوراد چھِ 1400 اولیاء کرامن ہُنٛد وظیفہٕ۔ یُس دِلہٕ سان اوراد پرِ، اللہ تعالیٰ بچٲوِن، اگرے کوٗتاہ تہِ مُشکِل آسہِ، کوٗتاہ تہِ دود آسہِ، اوراد مقدس پرِ دِلہٕ سان۔ بہٕ چھُس یتھ منبرِ پاکس پٮ۪ٹھ دعٲیہِ ترٛاوان، یُس اوراد مقدس دِلہٕ سان پرِ، اگرے خبر کوٗتاہ بوٚڑ دود تہِ آسہِ، اور اللہ تعالیٰ کرٮ۪س امہِ اوراد کہِ وسیلہٕ شفا۔ بابا داؤد خاکی فرمان، دپان چھِ بارہمولہ نٲدِل مسجد پاکس منٛز اوراد چھِ پران، حلقہٕ بنوو میٲنۍ پیٖرن۔ دپان یہِ چھُ یُسُے، یہِ چھُ پران یُسُے کلمات پران، السلام علیکم ورحمۃ اللہ۔ یُسُے بیٛاکھ کلمات پران، السلام علیکم ورحمۃ اللہ۔ دپان یُسُے کلمات پران چھُ کران، السلام علیکم ورحمۃ اللہ۔ دپان ییٚلہِ وۄنۍ اوراد مۄکلو، وۄنۍ درٛاے مسجد پاک منٛز نٮ۪بر، مےٚ کوٚر عرض، مےٚ دوٚپ، میانہِ پیٖر، میانہِ چشمہٕ لٔگۍ بلاے، ژٕ کیازِ اوسُکھ کھڑا گژھان؟ ژٕ کیازِ اوسُکھ ونان السلام علیکم ورحمۃ اللہ؟ دوٚپُن، ایا میانہِ بابا داؤد خاکی بوز، یا چھِ اوراد 1400 اولیاء کرامن ہُنٛد وظیفہٕ۔ ییٚمِس اولیاء سُنٛد وظیفہٕ اوسُس پران، سُہ اوسُم یِوان، اوے موٗجوٗب اوسُس ادبن احترامن کھڑا گژھان، اتی اوسُس یِمن اولیاء کرامن سلام کران۔ اوے موٗجوٗب چون تہٕ میون پیٖرِ کامل حضرت شیخ سید شاہ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، ییٚمۍ ژوٗرس نظر کوٚر تہٕ ابدال بنیو۔ جاے اوے موٗجوٗب قرآن مقدس فرماوان، جبریل امین علیہ السلام آو حضرت مریم علیہ السلامس نِش۔ پروردگارن سوٗز، دوٚپنس، ایا جبریل، تلہ مریم علیہ السلامس گژھ۔ جبریل امین علیہ السلام گژھن، دوٚپُن، انی رسول اللہ الیکم، بہٕ ہسا خداے سُنٛد طرفہٕ، لأہب لک غلاما زکیا۔ اگر تُہۍ لأہبس پٮ۪ٹھ غور کٔرِو، لأہب چھُ واحد متکلمُک صیغہٕ۔ واحد متکلمُک صیغہٕ چھُ لأہب۔ یعنی جبریل امین علیہ السلام چھُ دپان، اے مریم علیہ السلام، بہٕ دِمے۔ ییٚلہِ مریم علیہ السلامس پھوٚکھ دیُت جبریل امینن علیہ السلامن، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام لوٚگ دم۔ حضرت مریم علیہ السلامس آیہِ طعنہٕ دِنہٕ، اے مریم سلام، مریم علیہ السلام، یعنی نعوذ باللہ من ذالک بدکاری کٔرٕتھ، نعوذ باللہ من ذالک بدکاری کٔرٕتھ، زناکاری کٔرٕتھ۔ دوٚپُن، آیا پروردگارن فرموو دوٚپنس، مریم، اگر ژٕ یِمن طعنن پٮ۪ٹھ برداشت کرکھ، اگرے صبر کرکھ، بہٕ کرناوٕ دایہِ توم جناب محمد رسول۔ دوٚپُن، آیا ییٚلہِ وۄنۍ عیسیٰ علیہ السلام آو دُنیاہس اندر، یِمو دِژ طعنہٕ، دوٚپُکھ، مریم علیہ السلامن چھِ بدکاری کٔرمٕژ، مریم علیہ السلامن چھِ زناکاری کٔرمٕژ، نعوذ باللہ من ذالک۔ اما پروردگار عالمین سٕنٛدۍ بندی گٔے واریاہ غمگیٖن۔ پروردگارن فرموو، دوٚپُن، مریم، ژٕ کیٛازِ دَمدَر؟ یِمن دَپ، ییٚمِس بچس، یعنی ییٚمِس بچس پرٛژھِو، یُس دۄن دۄہن ہُنٛد بچہٕ چھُ پالنس منٛز، مجلس منٛز چھُ دۄن دۄہن ہُنٛد بچہٕ، أمۍسٕے پرٛژھِو، بہٕ کُس چھُس؟ ییٚلہِ یِمو ووٚن، دوٚپُکھ، انی رسول اللہ، بہٕ چھُسو خداے سٕنٛدِ طرفہٕ رسول، بلکہ مےٚ آیہِ کتاب تہِ عطا کرنہٕ۔ مریم علیہ السلام چھو پاک، مریم علیہ میٲنۍ موج چھو پاک، أمۍ نہ چھُنہٕ کانٛہہ تہِ گۄناہ کوٚرمُت۔ اوے موٗجوٗب خواجہ بختیار کاکیس ییٚلہِ یِمو ظٲلمو دوٚپ، اَکہِ دۄہ أسۍ کرو یہِ نعوذ باللہ من ذالک رسوا، خواجہ بختیار کاکی کرون رسوا، یہِ کرو نعوذ باللہ من ذالک بدنام۔ یِمو بدبختو ووٚن اکھ خاتوٗنا، یِمو دوٚپ، دوٚپُکھ، أسۍ کرو کٲم، أسۍ دپو أمِس، دِمو لالچ، أمِس خاتوٗن دِمو درہم دینار دِمو، دپوس، اے خاتوٗن، ژٕ دپ یہِ زِ اَمہِ خواجہ بختیار کاکی چھُ مےٚ کوٚر بب خواجہ بختیار کاکٮ۪ن کٔر مےٚ سۭتۍ غلط کٲری، اور مےٚ چھُ وٕنکٮ۪ن یٔڈ منٛز خواجہ بختیار کاکی سُنٛد بچہٕ پنُن۔ وٕچھِو امتحان کیٛاہ چھُ۔ مگر یِمن ٲسۍ کٲنٛسہِ ہٕنٛدِس دامنس تھپھ، یِم ٲسۍ تھپہِ بغٲر۔ نہ۔ خواجہ بختیار کاکی رضی اللہ تعالیٰ عنہ ییٚلہِ اننہٕ آو، دوٚپُکھ، یا خواجہ بختیار کاکی، یہِ خاتوٗن کیٛاہ آیہِ اننہٕ؟ دوٚپُکھ، ژےٚ چھُتھ نعوذ باللہ من ذالک بدکاری کٔرمٕژ، ژےٚ چھُتھ گۄناہ کوٚرمُت۔ دوٚپُن، نہ، نہ، مےٚ نہ کوٚر نہٕ۔ خاتوٗن چھُ دَپان، ییٚمی کوٚر مےٚ سۭتۍ گۄناہ۔ مگر أمِس ٲس پیٖر مُرشِدَس سۭتۍ دامنَس تھپھ کٔرِتھ۔ پیٖر کُس اوس؟ خواجہ معین الدین چشتی رضی اللہ تعالیٰ عنہ۔ اما اتی ژٔلۍ خواجہ بختیار کاکیس آواز دِتھ، دوٚپُن، میانہِ پیٖرو، میانہِ حالٕچ چھے خبر۔ میانہِ پیٖرو، میانہِ حالٕچ چھے خبر، دستگیٖرو، ژےٚ وَنے حالِ سفر۔ خواجہ معین الدین چشتی آو، یا باطنی طورس منٛز پنُن عصاے مبارک تھوٚوُن أمِس خاتوٗنہِ ہٕنٛدِس بدنس پٮ۪ٹھ۔ دوٚپُن، بچا، وَن کٔمۍ سُنٛد چھُکھ؟ بچہٕ چھُ دِوان یٔڈ منٛزٕے کرٛٮ۪کھ، بہٕ نا چھُسو خواجہ بختیار کاکی سُنٛد، بلکہ بہٕ چھُسو فلٲنی چرواہ سُنٛد، تیٖر رچھن وٲلۍ سُنٛد اولاد، بہٕ نا چھُسو نہٕ خواجہ بختیار کاکی سُنٛد اولاد۔ نگاہ ولی میں وہ تاثیر دیکھی، بدلتی ہوئی ہزاروں کی تقدیر دیکھی۔ اللہ تعالیٰ دِیِن بوزنُک توفیق۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ حضرت رسول کریم فرموو، یُس مےٚ جمعہ دۄہ زیادٕ شوق سان درود پرِ، انگشت مبارک رلایہِ رسول کریم صلی اللہ علیہ وسلم۔ یِمو دوٚپُکھ، یوٗتاہ آسہِ مےٚ دُنیا نہِ قیامتس منٛز سُہ زیادٕ نزدیٖک، یُس مےٚ دُنیاہس منٛز دۄہ زیادٕ زیادٕ درود سوزِ، مگر زیادٕ فضیلت دوٚپُکھ، یُس مےٚ جمعہ دۄہ زیادٕ درود سوزِ، تٔمۍ سُنٛد درود چھُ بوزان پانہٕ محمد رسول اللہ۔ دوٚپُس، غمزدو دِیو صدا ژٕ نیری مُدا، پانہٕ بوزان چھُے رسول خدا۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ آلو دِیِو سانہِ ذِمہٕ وار۔ طالب علمن کامیٲبی خٲطرٕ۔